یقین تھٲیِو تُہۍ، اگر امام حسین علیہ الصلوۃ والسلام سٕنٛدِس دامنس تھپھ تۄہہِ کٔرٕو، سُہ ترٛایو نہٕ تۄہہِ تیٖتِس کالس یَلہٕ، ییٖتِس کالس نہٕ جنتس تام واتنایو۔ أسۍ چھِ ترٛاوان دامنس تھپھ یَلہٕ، امام حسین چھُنہٕ اَسہِ ترٛاوان۔ بہٕ 14 محرم پتہٕ کٔرۍ مےٚ گۄنہٕے یٲتۍ۔ اگر میانٮ۪ن گرِکٮ۪ن پتہ لگن، مےٚ کھُلاون نہٕ دروازے، مےٚ سۭتۍ کرن قطع رٲبطہٕ۔ امام حسین چھُ آسان وٕچھان، آ بیٚیہِ کر پٮ۪کھ پایس، کر کرکھ ٲخری توبہٕ، کر یِکھ حقیقی شرمندگی ہٮ۪تھ، کر یِکھ۔ عرض کروس، یا ابا عبداللہ، تھٔکۍ وۄنۍ، لوٗسۍ وۄنۍ، گژھو کوٚت؟ یِم جوان، یِم پاک دِل، اگر نہٕ ژٕ یِمن قبوٗل کرکھ، تیٚلہِ کُس کرِ؟ یِم چھِ وۄمید سان یِمن مجلسن، یِم ہٮ۪کن کینٛہہ تہِ کٔرِتھ وٕنکیٚس، یِم ہٮ۪کن کُنہِ تہِ جایہِ گٔژھِتھ، مگر یِم چھِ پھِرِ پھِرِ یِوان اتھ علمہِ تل، یِم چھِ پھِرِ پھِرِ یِوان اتھ مجلس منٛز۔ کیازِ؟ خدایا، دیٖنا سید الشہداء اسہِ کُن اکھ نظرا۔ کلہٕ تھاوان بۄن کُن، آسان لتہِ لتہِ۔ اکھ نظر، اگر اکھ نظر امام حسینن گٔے، اکھ نظر امام حسین، تقدیٖر بدلہٕ، تقدیٖر بدلہٕ۔ وۄنۍ اگر أسۍ یہِ تہِ مانو کہِ حضرت زہرا تہِ چھُ یِوان، تُہۍ چھِوس اولاد، موج کِتھ کٔنۍ یژھِ اولاد گژھن جہنمس گژھن؟ رٔٹِو دامن امیُک۔ أسۍ کرو کیٛاہ؟ أسۍ چھِ بدبخت، کرو کیٛاہ؟ بہٕ وَنہٕ پَنُن، بہٕ چھُس گۄناہ گار۔ خۄدایَن چھُو تُہۍ مومِن بنٲومٕتۍ، حضرت زہران چھُو تُہۍ قبوٗل کٔرمٕتۍ۔ صدقہٕ دِل سۭتۍ ؤنۍوُس، یا زہرا، آز دِ معٲفی، آز دِ معٲفی۔ کلہٕ تھاوان بۄن کُن، آسان لتہِ لتہِ۔ اکھ نظر، اگر اکھ نظر امام حسینن گٔے، اکھ نظر امام حسین، تقدیٖر بدلہٕ، تقدیٖر بدلہٕ۔ وۄنۍ اگر أسۍ یہِ تہِ مانو کہِ حضرت زہرا تہِ چھُ یِوان، تُہۍ چھِوس اولاد، موج کِتھ کٔنۍ یژھِ اولاد گژھن جہنمس گژھن؟ رٔٹِو دامن امیُک۔ أسۍ